أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. Date 29th of August 2020. Subject Environmental Studies. Class 5th Primary. Chapter number 15. Whose Forest? پیر بچو اش پڑھانا اکھ چپٹر اکھ یتھ ناو چھ Whose Forests. اتھ منز آیس اکھ بیاکھ اکھ ٹاپک اکھ فارمنگ ہون یتھ ونان چھ جھوم فارمنگ. راتھ پڑھ ام جھوم فارمنگ ہو اسہ گۄڈنیک اکھ کلاس. آز پڑھو اسہ ام برونہہ کن اس ام برونہہ کن یہ جھوم فارمنگ کیاہ چھ آسان کتھ پٲٹھۍ چھ یوان کرنہٕ تہٕ اتھ منز کیاہ چھ کم کیاہ چھ یوان سیلبریٹ کرنہٕ شب. دَ مین کراپ ہیر از رایس. دپان یُس جھوم فارمنگ کیاہ منز کیاہ چھ آسان یُس مین کراپ چھ آسان یہِ چھ آسان رایس. آفٹر اِٹ کٹ اِٹ اِز ڈِفِکَلٹ ٹُو ٹیک اِٹ ہوم. ییٚلہِ یہِ یِوان چھُ لَننہٕ ژَٹنہٕ چھِ یِوان یہِ چھُ واریاہ مُشکِل آسان گَرٕ واتناوُن. دیر آر نو روڈٕس. کیٛازِ اَپٲرۍ چھِنہٕ یُس یہِ روڈ ییٚتہِ چھِ یِوان فارٮ۪سٹَن منٛز کَرنہٕ اَتہِ چھَنہٕ روڈ آسان کینٛہہ. اونلی ہِل پاس کھٔلۍ چھِ آسان تِم لۄکچہِ وَتہٕ آسان وَتہٕ چھِ آسان. گاڑِ وَتہٕ چھَنہٕ آسان کینٛہہ لۄکچہِ وَتہٕ چھِ آسان. روڈٕس چھِنہٕ آسان کینٛہہ. پیٖپٕل ہیو ٹُو کیری دَ کرٛاپ آن دِیَر بیک. تہٕ لُکھ کیٛاہ چھِ تُلان یُس یہِ کرٛاپ چھُ آسان یہِ چھِ تُلان تِم پنٛنٮ۪ن شانَن پٮ۪ٹھ تہٕ پَکان گَرٕ. دِس ٹیکٕس مینی ویٖکٕس. اَتھ چھِ یِمَن لَگان واریاہ ہفتہٕ گَرٕ واتناونَس. وٮ۪ن دَ ؤرٕک اِز اوٚوَر دَ اِنٹایَر وِلیج سیلِبریٹٕس. دَپان ییٚلہِ ہسا یہِ سٲرٕے کٲم چھِ گژھان یِم فارمِنٛگ ہٕنٛز جوٗم فارمِنٛگ ہٕنٛز تَمام یُس گامہٕ گام چھِ آسان یِم چھِ جشن مَناوان. کیٛاہ مَناوان؟ پیٖپٕل گٮ۪ٹ ٹُگیدَر ٹُو کُک اینٛڈ ایٖٹ سِنٛگ اینٛڈ ڈانٕس. لُکھ کیٛاہ چھِ کَران کٲم یِم چھِ اِکٹھے سَمان أکسٕے جایہِ اَتہِ چھِ رَنان کھٮ۪وان چٮ۪وان تہٕ بیٚیہِ گٮ۪وان بیٚیہِ نَژان. دے ڈوٗ دِیَر سٕپیشَل چِرو ڈانٕس. اَتہِ چھِ یِم کَران اَکھ بہتریٖن اَکھ اَکھ ڈانٕس اَکھ چھِ یِم کَران تَتھ چھِ ناو چِرو ڈانٕس. سُہ چھِ کَران چِرا ڈانٕس. سُہ چھِ یِم کَران اَتہِ. اِن دِس ڈانٕس پیٖپٕل سِٹ اِن پِیٲرٕس اِن فرٛنٛٹ آف ایٖچ اَدَر ہولڈِنٛگ بَمبو سِٹِکٕس آن دِ گرٛاوُنٛڈ. یُس یہِ چِرا ڈانٕس چھِ آسان اَتھ منٛز کیٛاہ چھِ کَران لُکھ نَفَر زٕ ژور بیٚہوان یِم چھِ بیٚہوان کیٛاہ چھِ ناو جوڑَن منٛز کیٛاہ بیٚہوان جوڑَن منٛز گرٛاوُنٛڈَس منٛز پَتھَر تہٕ پَتہٕ رَٹان اَتھَس منٛز چھِ یِم رَٹان بَمبو سِٹِکٕس تہٕ گرٛاوُنٛڈَس پٮ۪ٹھ أتھۍ منٛز چھِ یِم یِہوٚے کھیل چھِ یِم گِنٛدان اَتہِ یِہوٚے أتھۍ منٛز چھِ یِم کَران یہِ ڈانٕس. ایز اَ ڈرٛم بیٖٹٕس. یُتھُے ہَسا ڈرٛم چھِ واینہٕ یِوان یِمَن چھِ آسان اَتھَس کیٚتھ تِم بَمبو سِٹِکٕس. یُتھُے ڈرٛم چھِ یِوان واینہٕ یورٕ دَ بَمبوز آر بیٖٹَن ٹُو دَ گرٛاوُنٛڈ. أتھۍ سۭتۍ چھِ یِوان یِم بَمبو یِم سِٹِکٕس چھِ یِم تہِ چھِ یِوان گرٛاوُنٛڈَس سۭتۍ واینہٕ ہیٚر بۄن یِوان کَرنہٕ. شاباش. ڈانسٲرٕس سِٹیپ اِن آوُٹ اینٛڈ اِن اینٛڈ آوُٹ دَ بَمبو سِٹِکٕس اینٛڈ ڈانٕس ٹُو بیٖٹ ٹُو دَ بیٖٹ. دَپان یِتھ پٲٹھۍ یِم ڈانسٲرٕس یِم چھِ آسان یِم ڈانٕس چھِ آسان کَرُن یِم کیٛاہ چھِ کَران کٲم یِم چھِ یِمَن منٛز اَژان تہٕ یِمَن نٮ۪بَر نیران یِمَن سِٹِکَن منٛز تہِ اَژان نٮ۪بَر تہِ نیران تہٕ یِتھ پٲٹھۍ چھِ یِم ہٮ۪کان أتھۍ سۭتۍ سۭتۍ یِم نٔژِتھ اَتھ سۭتۍ. یِتھ پٲٹھۍ بوٚڈ ڈرٛم چھِ بیٖٹہٕ واینہٕ یِوان أتھۍ سۭتۍ چھِ یِم نَژان. فایِنٛڈ آوُٹ مور اٮ۪باوُٹ دَ چِرا ڈانٕس ڈوٗ اِٹ اِن یُوَر کٕلاس. دَپان اَمہِ علاوٕ ہسا ہیٚکِو تُہۍ اَمہِ علاوٕ تہِ زٲنِتھ واریاہ کہِ یُس یہِ چِرا ڈانٕس چھِ اَتھ مُتعلِق تُہۍ کٔرِو ہیٚکِو یہِ پنٛنِس کٕلاس روٗمَس منٛز تہِ کٔرِتھ. بَٹ بی کِیَرفُل اینٛڈ ڈونٛٹ ہَٹ یُوَر سٮ۪لٕف. مگر یُس یہِ چھُ یہِ کھیل چھُ یُس یہِ ڈانٕس چھُ یہِ چھُنہٕ کھیل کینٛہہ یہِ چھُ ڈانٕس. یُس یہِ ڈانٕس چھُ تہٕ یہِ ہَسا چھُ مگر واریاہ کِیَرفُلی کَرُن. یہِ چھُ واریاہ ہُشٲرۍ سان کیٛازِ اَمہِ سۭتۍ ہیٚکہِ اِنسان زخمی تہِ گٔژھِتھ. اٮ۪باوُٹ 3/4 پیٖپٕل اِن میٖزورَم آر لِنکٕڈ ٹُو دَ فارٮ۪سٹٕز. دَپان أمۍ یُس میٖزورَمَس منٛز چھِ یُس یہِ میٖزورَم چھِ اَتہِ چھِ 3 پٮ۪ٹھ 4 لُکھ آسان تِم یِم لِنکٕڈ چھِ آسان پانہٕ ؤنۍ جُڑِتھ چھِ آسان تہٕ تِم چھِ ہٮ۪کان فارٮ۪سٹ منٛز گٔژھِتھ کیٛاہ کُنُے چھِنہٕ ہٮ۪کان گٔژھِتھ. لایف اِز ڈِفِکَلٹ بَٹ آلموسٹ آل چِلڈرٛنٕز گو ٹُو سکوٗل. دَپان واریاہ زِندگی کَرٕنۍ چھِ اَتہِ مُشکِل واریاہ زِندگی بَسَر کَرٕنۍ چھِ واریاہ مُشکِل مگر تَمام یِم لٔڑکہٕ چھِ تِم چھِ بَچہِ یِم چھِ تِم چھِ سکوٗل گژھان. یوٗ کین سی سَم آف دیم ہِیَر پٕلے فُل بٕلاوِنٛگ دِیَر لیٖف وِسٹَلٕز. یوٗ ٹوٗ ہیو میڈ مینی سَچ وِسٹَلٕز ہیوَن ٹُو یوٗ. دَپان تُہۍ ہَسا وٕچھِو اِن اَتھَن منٛز چھِ تُہۍ وٕچھِو ییٚتہِ یِم ہَسا چھِ گِنٛدان یِم چھِ بَناوان پَن وَتھرَن تِم شُرِ ہِش تہٕ ییٚمہِ علاوٕ ہیٚکِو تُہۍ پانہٕ تہِ یِم شُرِ وُڑِ بَنٲوِتھ تہٕ سَچ وِسٹَلٕز ہیوَن ٹُو یوٗ. شاباش. ہیو ناٹ یوٗ. تہٕ یِم چھِ تِم وِسٹَلٕز بَناوان. یوٗ ٹوٗ ہیو میڈ مینی سَچ وِسٹَلٕز ہیوَن ٹُو یوٗ. شاباش. تہٕ باقٕے پَرو أسۍ یہِ اوس یِمَے أسۍ پَران کَتھٕ اَتھ جوٗم فارمِنٛگ اَتھ مُتعلِق ٲسۍ پَران یہِ کہِ جوٗم فارمِنٛگ کِتھ پٲٹھۍ چھِ گژھان کَتہِ چھِ گژھان اَمیُک ٹایم کیٛاہ چھُ آسان یہِ کَتھ جایہِ چھِ گژھان تہٕ یہِ لوٚگ تۄہہِ سورُے پَتہ. باقٕے وَسَلام. اِنشاء اللہ تعالیٰ پَگاہ کَرو أسۍ بیٛاکھ اَکھ کٕلاس سٮ۪ٹھاہ. اَسَلامُ علیکُم.